بانہ شانہ اَنیوا سا؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ میں جا رہی ہوں کھیتی میں، میرے ساتھ میری بہن ہے۔ کھیتی میں کیا کیا کرنا ہے، آپ لوگ ویڈیو پہ بنے رہنا۔ چینل پہ نئی ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ اکتوبر کے مہینے میں سبزی کم ہوتی ہے کھیتی میں، پھر بھی شکر اللہ کا ہماری کھیتی میں آج بھی بہت زیادہ سبزی ہے۔ پھول گوبھی ہے، بند گوبھی، ٹماٹر، شملہ مرچی، دال، ہر ایک چیز ہماری کھیتی میں ہے ماشاءاللہ۔ اوپر والے کی مدد سے ہماری کھیتی میں بہت ساری سبزی ہے۔ فی الحال تو میں ہند نکالوں گی، اس کے بعد میں آپ لوگوں کو دکھاؤں گی اس ہند کو میں کیا کروں گی۔ یہِ چھِ اَصٕل پٲٹھۍ کَڑٕنۍ، پَتہٕ چھِ یہِ گَرِ تاپَس ترٛاوٕنۍ 5-6 دۄہَن، تَمہِ پَتہٕ تہِ ہاومو تۄہہِ بہٕ یہِ کۭژاہ اَصٕل چھِ گژھان۔ ہَنٛد چھِ وَنٛدَس أسۍ رَنان، مازَس سۭتۍ ترٛاوان، کۄکرَس سۭتۍ ترٛاوان، ہر کُنہِ چیٖزَس سۭتۍ چھِ ترٛاوان۔ ہَنٛد چھِ واریاہ اَصٕل آسان۔ ژَٹُن لَگہِ۔ یہِ ہَنٛد چھِ یِتھَے پٲٹھۍ کَڑٕنۍ اَصٕل پٲٹھۍ نٮ۪بَر، موٗل چھِ پَتہٕ اَتھ گَرِ ژَٹٕنۍ۔ تَمہِ پَتہٕ چھِ یہِ تاپَس ترٛاوٕنۍ 5-6 دۄہَن، یوٚتام یہِ اَصٕل گژھِ، ترٛوٚش چھِ گژھان۔ ہَنٛد کَس کَس چھُ وارِ منٛز، کمنٹس منٛز ؤنۍزیو ضروٗر۔ اور آپ میری ویڈیوز کہاں کہاں سے دیکھ رہے ہو، وہ بھی بتانا، اپنی جگہ کا نام ضرور بتانا۔ بہت سارے لوگوں نے لکھا تھا، بہت سارے ویورز نے یہ لکھا تھا، ہم آپ کی کھیتی کو بہت مس کر رہے ہیں، آج آپ کھیتی کا ولاگ شیئر نہیں کر رہی ہو، اس لیے میں ان کے لیے کھیتی کا ویڈیو شیئر کر رہی ہوں۔ وۄنۍ کٔڑ مےٚ یَتھ ہَنٛد، اَتھ چھِ یہِ گاسہٕ آمُت، یہِ تہِ کَڑٕ بہٕ بیٚیہِ سۭتۍ۔ ییٚلہِ تہِ تُہۍ وارِ منٛز فصل ٲسِو ترٛاوان، پَتہٕ ٲسِو فصل کَڑان نٮ۪بَر، گاسہٕ گژھِ سۭتۍ سۭتۍ نٮ۪بَر کَڑُن، کیٛازِ گاسَس چھُ پَتہٕ بیول پٮ۪وان، یہِ چھُنہٕ پَتہٕ اَنٛدان کینٛہہ کٔڑۍ کٔڑۍ، اس لیے گژھِ سۭتۍ سۭتۍ کَڑُن یہِ۔ زٔمیٖن تہِ چھِ نرم آسان، نیران تہِ چھُ پانَے یہِ گاسہٕ پَتہٕ۔ ہَنٛدِ پھوٚت تہِ مۄکلو مےٚ کٔڑِتھ، وۄنۍ نیرٕ بہٕ گَرٕ، یہِ ترٛاوٕ صُبحَس تاپَس، تہِ تھاوٕ تۄہہِ بہٕ برٛونٛہہ کُن۔ انشاءاللہ نیکسٹ ویڈیو بھی کھیتی کا ہی ہوگا۔ اس ویڈیو میں ہم پھول گوبھی، بند گوبھی، ٹماٹر، شملہ مرچی سب گھر لے کے جائیں گے، کیونکہ اکتوبر مہینے میں اتنی ساری سبزی نہیں ہوتی ہے۔ پھر بھی آپ لوگ بھی دیکھ لینا اس ٹائم ہم کون کون سی سبزی نکالیں گے۔ وۄنۍ چھِ یَتھ ہَنٛدِ اَصٕل پٲٹھۍ موٗل ژَٹُن، تَمہِ پَتہٕ چھِ یہِ ژھرٮ۪ن پٮ۪ٹھ تاپَس ترٛاوٕنۍ۔ 5-6 دۄہ لَگَن اَتھ پٮ۪ٹھ۔ ییٚلہِ 5-6 دۄہ اَتھ ژھرِ پٮ۪ٹھ لَگہِ تاپَس، تَمہِ پَتہٕ چھِ اَمہِ پٮ۪ٹھ پٮ۪وان تھوٚد تُلُن، ترٛاوُن گژھِ کُنہِ صاف ٹھیلَس پٮ۪ٹھ، کیٛازِ اَتھ چھِ یہِ گرد ورد آسان، یہِ چھِ ژھرِ پٮ۪ٹھَے پٮ۪وان۔ پَتہٕ چھِ وارٕ وارٕ پٮ۪وان تھوٚد تُلٕنۍ، ترٛوو پَتہٕ ٹھیلَس پٮ۪ٹھ تاپَس، پَتہٕ چھِ یہِ وَنٛدَس لَگان۔ ویڈیو دیکھنے کے ساتھ ساتھ ویڈیو لائک بھی کرنا، شیئر کرنا اپنی فیملی کے ساتھ، اپنے فرینڈز کے ساتھ۔ میری ویڈیوز آپ لوگوں کو کیسی لگتی ہے، کمنٹ میں ضرور بتانا۔ وۄنۍ مۄکلو مےٚ ہَنٛدِ موٗل تہِ ژٔٹِتھ، یہِ تھاو مےٚ وۄنۍ تاپَس یَتھ ژھرِ منٛز، تَمہِ پَتہٕ تھاو بہٕ یہِ ٹھیلَس پٮ۪ٹھ، وۄنۍ تھاو بہٕ یہِ تاپَس کُن۔ اب دیکھو، 3 دن کے بعد یہ تو سوکھ چکی ہے۔ یہِ چھِ واریاہ ترٛوٚش گٔمٕژ۔ تَمہِ پَتہٕ تھاوو یہِ کُنہِ ٹرٛانسپیرنٹ ڈُپٹَس منٛز۔ پَتہٕ لَگہِ یہِ وَنٛدَس۔ یَپٲرۍ کِنۍ چھِ مٔمی تھٲومٕژ بیٚکِس ٹھیلَس پٮ۪ٹھ میتھ۔ یَتھ تہِ لَگَن 1-2 دۄہ، یہِ چھِ وۄنۍ تھوڑا نرم۔ یہِ گژھِ اَصٕل ترٛوٚش گژھٕنۍ، یہِ گژھِ پھٕٹٕنۍ۔ وۄنۍ چھِ تھوڑا بہت نرم یہِ۔ आज की वीडियो अगर अच्छी लगी तो चैनल को सब्सक्राइब करना और बेल आइकन को भी ज़रूर प्रेस करना। चलो, अब नेक्स्ट वीडियो में मुलाकात करते हैं एक अच्छी वीडियो के साथ। तब तक के लिए अल्लाह हाफिज़।